برٛج۔ یہِ کُس؟ یہِ چھا نوٚو برٛج؟ پرٛون برٛج کَتہِ چھُ؟ یہِ چھُ حبہٕ کٔدلُک نوٚو برٛج۔ ہے، سیوٚدُے یارٕ، سیوٚدُے۔ ہاں، پارک کرنا پڑے گا کہیں پر۔ یہِ چھَنا مسجد تہِ ییٚتہِ؟ مسجد چھَنا ییٚتہِ نَس کُنہِ جایہِ؟ نہ، ہُتھ کوٗنَس پٮ۪ٹھ، أکیٛاہ گٔے مسجد۔ أکیٛاہ، أکیٛاہ سۄ۔ آ، یہِ چھِ مسجد شریٖف۔ او، گُڈ، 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 گُڈ۔ ؤلِو وَنو وَسو زٕ۔ چلو، پٔکِو مہراج۔ ؤلِو۔ Oh, that's great. So, ladies and gentlemen, we are now in Habba Kadal. یہِ چھُ ییٚتہِ نَس مسجد شریٖف۔ ہے، یَپٲرۍ مہ رَٹ۔ سیوٚدُے کَپٲرۍ حظ گژھان؟ آ، پٔکِو، پٔکِو، پٔکِو۔ تُہۍ دٔپِو کمنٹری تھوڑا سا۔ مُبارک، أسۍ چھِ گژھان پرٛون حبہٕ کدل۔ آ، یہِ چھُ حبہٕ کدل ایریا، یہِ چھِ مسجد، آ، یہِ مسجد چھِ اَسہِ پتہ۔ دٔچھِنۍ کِنۍ اوس بربٕز کوچ۔ اچھا، یہِ دٔچھِنۍ کِنۍ گوٚو بربٕز کوچ، سیوٚدُے کور گٔے؟ بس، یہِ سیوٚدُے گژھِ پتہٕ زٲنہٕ کدل۔ زٲنہٕ کدل۔ کھووُرۍ کِنۍ گوٚو حبہٕ کدل۔ کیٛاہ گوٚو یہِ؟ گوٚو حبہٕ کدل سورُے۔ یہِ چھُ حبہٕ کدلُک پرٛون یہِ۔ ہے، ؤلِو مَرے۔ ییٚتٮ۪س اوس نا دُکان ییٚمۍ سُنٛد۔ اکھ، اکھ، پلیز، اکھ second. Please, please, please. ہے، ییٚمِس ؤنِو مَرے۔ بورڈ چھُنہٕ ییٚتی۔ کَتہِ چھُ بورڈ؟ بورڈ کَتہِ؟ کٲشمہِ حوضری چھُ۔ ییٚتٮ۪س اوس دُکان۔ کشمیٖری گوٚژھ مارکیٹ یُن اَتھ منٛز۔